ظُلُم تٔتھۍ سیوٚد پٮ۪ٹھ، تٔمۍ ہا کوٚر ظُلُم تہنٛدِس مٲلِس ماجہِ پٮ۪ٹھ تہِ، تٔمۍ ہا کوٚر تہنٛدٮ۪ن بیٚنٮ۪ن، تہنٛدٮ۪ن بایَن، تہنٛدٮ۪ن رِشتہٕ دارن پٮ۪ٹھ تہِ ظُلُم۔ وۄنۍ بنیو یہِ ظٲلِم۔ کیٛاہ بنیو؟ یہِ بنیو ظٲلِم، ییٚمۍ بے دردی سان سۄ کوٗر ٹکرٲو۔ یِم تٔمِس حصہٕ کرِ۔ پروردگار کٔرِن یتھ قومس حفاظت۔ خداے بچٲیِن۔ یتھ قومس کٔرِن حفاظت۔ جوانن کٔرِن حفاظت۔ لیکن أسۍ چھِ سٲری یتھ مرکزی جامعس اندر سٲری تتھ واقعس انتظامیہ کمیٹی طرفہٕ، پننہِ طرفہٕ، لُکن ہٕنٛدِ طرفہٕ مذمت کران۔ سٲری انشاءاللہ۔ تہٕ تُہۍ چھا سٲری تٲیید کران؟ یُس بڈگٲمِس اندر یہِ سٲنۍ بیٚنہِ قتل آیہِ کرنہٕ بے دردی سان، أمۍ ظٲلمن سنگ دِلن یۄس قتل کٔر، أسۍ چھِ سٲری اکٹھے تائید کران، اتھ سٲری کران مذمت، مذمت سٲری کران کہِ یہِ گوٚژھ نہٕ یُن یلہٕ ترٛاونہٕ کینٛہہ، أمۍ سُنٛد سزا چھُ صرف پھٲسۍ۔ تیا سزائے پھٲسۍ۔ پروردگار عالمین کٔرِن یتھ قومس تہِ ہدایت، اسہِ تہِ کٔرِن ہدایت۔ شامل گژھِ۔ رب العالمین فرماوان، أن تحكموا بالعدل، ہتا قٲیِم کر عدل، ژٕ دُکاندار چھُکھا، ژٕ گریُک خاندار چھُکھا، یا بدل کانٛہہ چھُکھا، رب چھُے فرماوان، أن تحكموا بالعدل، ژٕ کیٛاہ کرکھ قٲیِم؟ عدل قائم کرو، ظالم مت بنو، عادل بنو۔ یُس عادل بنہِ، تٔمِس آسہِ قیامتٕکۍ دۄہ عرشہِ کِس سایس تل کنہِ جاے۔ امام العادل آسہِ گۄڈٕنِکِس نمبرس پٮ۪ٹھ۔ عادل بنو، مگر اگر چون عیال بے نمٲز، اگر چون عیال بد کردار، اگر چون عیال گناہگار جوان، تیٚلہِ چھُکھ ژٕ امام الفاسقین۔ مگر اگر با نمٲز، تیٚلہِ بنیووُکھ امام المتقین۔ کٔرِوا کوٗشِش انشاءاللہ۔ کیٛاہ چھُ کرُن قٲیِم؟ عدل انشاءاللہ۔ عدل۔ ہر کُنہِ گرس منٛز عدل۔ ؤنِو قٲتلہٕ سُنٛد ٹھِکانہٕ کیٛاہ؟ ؤنِو بڑِ۔ قٲتلہٕ سُنٛد ٹھِکانہٕ کیٛاہ؟